آداب۔ صحیح تہٕ پُر اعتماد زانکٲری دِنہٕ والٮ۪ن EFO ویڈیوَن ہٕنٛدِس قسط وار سلسلن ہٕنٛدِس دٲیرس منٛز چھُ أسۍ أزکہِ پٮ۪ٹھ شروٗع کران پینشن ویڈیوَن ہُنٛد اکھ نوٚو سلسلہٕ۔ أسۍ کرو پننٮ۪ن ویڈیوَن منٛز کینٛہَن پینشن سکیمن ہُنٛد تذکرٕ، یُس EFO پننٮ۪ن فردن یا نامنیزن دِوان چھُ۔ EFOن ٲس پنٕنۍ پینشن دِنٕچ سکیٖم 16 نومبر 1995 پٮ۪ٹھ سٹارٹ کٔرمٕژ۔ اتھ پٮ۪ٹھ گوٚو خاندٲنی پینشن 1971ک روٗل لاگوٗ۔ اتھ خاندٲنی پینشن روٗلس منٛز اوس أکِس فردٕ سٕنٛدٮ۪ن بٲژن تیٚلہِ پینشن رٲیِج گژھان، ییٚلہِ سُہ ییٚمہِ دُنیاہ نیرِ ہا۔ نَیہِ سکیٖم منٛز چھُ اتھ جایہِ فردس تہِ پینشن میلان تہٕ فردس علاوٕ چھُ اتھ منٛز فردٕ سٕنٛدٮ۪ن نامنیزن تہِ پینشن میلان۔ یِمن سکیٖمن تحت چھُ اکھ فرد 10 ؤری کامہِ منٛز گُزٲرِتھ یا 58 ؤری پننہِ وٲنٛسہِ ہٕنٛدۍ مُکمل کٔرِتھ پینشنُک حقدار سپدان، چاہے سُہ کارس منٛز آسہِ یا نہٕ آسہِ۔ یعنی 10 ؤری پنٕنۍ سٔروِس دِتھ یا 58 ؤری وٲنٛسہِ وٲتِتھ ہیٚکہِ اکھ فرد پینشنُک حقدار سپدِتھ، بشرطیکہِ تٔمۍ آسہِ پینشن فنڈس منٛز پنُن حصہٕ نیوٗمُت۔ امہِ علاوٕ اگر کانٛہہ شخص یژھِ، سُہ ہیٚکہِ 10 ؤری سٔروِس دِتھ 58 ؤری وٲنٛسہِ منٛز تہِ پینشنس خٲطرٕ ایپلاے کٔرِتھ۔ یِتھ پٲٹھۍ اگر کانٛہہ انسان 50 ؤری پوٗرٕ کٔرِتھ نوکری ترٛاوُن یژھِ، سُہ تہِ چھُ پینشنُک حقدار سپدان، بشرطیکہِ تٔمۍ آسن نوکری اندر 10 ؤری پوٗرٕ کٔرمٕتۍ۔ أکِس فردٕ سُنٛد پینشن یی گٔنٛزراونہٕ اتھ بُنیادس پٮ۪ٹھ زِ أمۍ کوٗتاہ چھُ پینشن فنڈس منٛز حصہٕ نیوٗمُت، یُس رِٹایرمنٹ برٛونٛہہ 60 رٮ۪تن ہٕنٛدِس اوسط پونٛسس پٮ۪ٹھ مختصر چھُ آسان۔ یوٚدوَے تُہۍ زانُن چھِو یژھان زِ تۄہہِ کوٗت پینشن میلہِ، تیٚلہِ کٔرِو کانٹیکٹ سٲنِس ویب سایٹ www.epfindia.gov.in سۭتۍ تہٕ کھوورِ طرفہٕ سٔروِس آن لاین کیلکولیٹرس پٮ۪ٹھ کٔرِو کلِک، یُس أکِس باکسس منٛز موجوٗد ED line pension کیلکولیٹرس پٮ۪ٹھ کلِک کٔرِتھ سکریٖن کھُلہِ۔ تُہۍ روٗزِو کھوورِ طرفہٕ وٕچھان زِ ییٚلہِ تُہۍ اتھ باکسس پٮ۪ٹھ کلِک کٔرِو تہٕ یُس کیلکولیٹر اتہِ نیرِ، تتھ آسہِ کھوورِ طرفہٕ بیٛاکھ EDI line tab دِتھ تہٕ پینشن کیلکولیٹر کِس ہوم پیجس تام وٲتِو۔ اتہِ ہیٚکِو تُہۍ پینشن کیلکولیٹرس پٮ۪ٹھ وٲتِتھ اتھ منٛز کلِک کٔرِتھ تہٕ پنُن اتا پتہ دِتھ تہٕ امہِ سۭتۍ ہیٚکِو تُہۍ پنُن پینشن گٔنٛزرٲیِتھ۔ ہرگاہ کٲنٛسہِ فردس 20 ؤری زیادٕ سٔروِس آسہِ، تیٚلہِ یی تٔمِس بونس تہِ دِنہٕ۔ پزر چھُ زِ 58 ؤری پوٗرٕ کٔرِتھ چھُ یِوان فردن پینشن دِنہٕ۔ وۄنۍ گوٚو، ہرگاہ کٲنٛسہِ کرمچارِس 50 ؤری پوٗرٕ کٔرِتھ 58 ؤری برٛونٛہٕے رِٹایرمنٹ سپدِ، تیٚلہِ یی تٔمِس کینٛہَن کم نرخن پٮ۪ٹھ پینشن دِنہٕ۔ فردٕ سٕنٛز وٲنٛس 58 ؤری کم آسہِ، تیٚلہِ یی تٔمِس تَمہِ حساب 4% کمی پٮ۪ٹھ کینٛژھن نرخن تحت پینشن دِنہٕ۔ ہرگاہ کانٛہہ شخص یژھِ، سُہ ہیٚکہِ 58 ؤرین تام یا 58 ؤری پتہٕ تام پنُن پینشن رُکٲوِتھ۔ تتھ حسابس منٛز یی تٔمِس 59 ؤرین منٛز 4% تہٕ 60 ؤرین منٛز 8% بالترتیب پینشن دِنہٕ، یعنی 4% تہٕ 8% بالترتیب زیادٕ دِنہٕ۔ یوٚدوَے 10 ؤری پینشن حصہٕ دٲری پوٗرٕ آسہِ گٔمٕژ تہٕ فرد آسہِ 58 ؤری وٲنٛسہِ وٲتِتھ تہِ نوکری کران، اتھ صوٗرتس منٛز یی تٔمۍ سٕنٛز 58 ؤری خدمت پینشنس منٛز تہِ گٔنٛزراونہٕ۔ تُہۍ ٲسِو یہِ جانکٲری پینشنس مُتعلق بوزان۔ اُمید چھِ تۄہہِ آسہِ یہِ زانکٲری پسنٛد آمٕژ۔ تہٕ یِمن ویڈیوَن منٛز کرو أسۍ کینٛہَن باقین سکیٖمن ہٕنٛز تہِ ذِکِر۔ تُہۍ روٗزِو سٲنۍ یِم ویڈیو وٕچھان تہٕ باقین تام تہِ واتنٲیِو یہِ انفارمیشن۔ جے ہند۔